نبی حکم صاحب زمانس آو شخص عربی دہت ان پڑھ یمس نی حالات پتہ معلومات پتہ کہ مسجد من کیا کر تم لوگ پیشاب کر مسجد من نبی کریم صلی اللہ علیہ وسلم وچ صحابہ کرام ہتن دورن فرمک لا تجرمو امس مہ کرو کہین لا تجرو دعو ترویم سا یل فی الحال دمس پیشاب کر رسول سم کتہ حکیم ٲسمٕتۍ نباز ٲسمٕتۍ نبض شناس ٲسمٕتۍ تہٕ انتہی دعوتٕکۍ اسلوٗب دعوتٕکۍ طٔریٖقہٕ یِم تِمو بیان کٔرۍ فرمووُکھ یہِ ترٛٲوِن یَلَے ییٚمہِ ساتہٕ یَلہٕ ترٛووُکھ نٔتیٖج راو ییٚلہِ سُہ پیشاب کٔرِتھ فارغ گوٚو اَمہِ پَتہٕ آو سُہ نبی اکرم صلی اللہ علیہ وسلم نزدیٖک تہٕ رسولَس منٛز کیٛاہ فرمو تٔمِس توحیٖد ربوٗبیت مانا گوٚو کہِ اَسہِ گژھِ یہِ اعتقاد آسُن اللہ تعالیٰ چھُ ییٚمہِ کایناتُک چلاوَن وول رازِق مالِک مُتصرف العموٗر مُدبر العموٗر وغیرہ یِم سٲری چیٖز چھِ یہِ چھُ اللہ تعالیٰ ہَن یہِ پٲدٕ کوٚر یہِ چھُ اللہ تعالیٰ پٲدٕ کَران اور تَنہِ تَنہا چھُ پٲدٕ کَران بغٲر کٲنٛسہِ ہِنٛدۍ مَشوَرٕ بغٲر کٲنٛسہِ ہِنٛدۍ مَدتہٕ بغٲر کٲنٛسہِ ہِنٛدۍ کینٛہہ یہِ ہَسا یہِ گژھِ آسُن اعتقاد یہِ گوٚو توحیٖد ربوٗبیت بیٛاکھ گوٚو پَتہٕ وۄنۍ ییٚلہِ اللہ تعالیٰ ہَن یِم سٲری چیٖز کٔرۍ وۄنۍ چھُ بَند سٕنٛدِ طرفہٕ اَتھ کیٛاہ دِمو أسۍ واپَس جواب اَتھ چھُ واپَس ییٚلہِ اللہ تعالیٰ یِم چیٖز کَرَن وول چھُ اَتھ کَرو تیٚلہِ عبادت اللہ تعالیٰ سُنٛد مانو اللہ تعالیٰ سٕنٛز احکام پٮ۪ٹھ کَرو عمل تَتھ وَنان توحیٖد الوٗہی یعنی اِنسان کَرِ عبادت یہِ عبادت کَتھ چھِ کَرٕنۍ یِتھ پٲٹھۍ اللہ تعالیٰ یِمَن چیٖزَن منٛز پٲدٕ کَرنَس منٛز رِزِق دِنَس منٛز تَنہِ تَنہا چھُ أمِس چھَنہٕ مُشیٖر سٕنٛز ضوٚرَتھ أمِس چھَنہٕ مَدگار سٕنٛز ضوٚرَتھ أمِس چھِنہٕ کٲنٛسہِ کُنہِ تعاونٕچ ضوٚرَتھ یِتھَے پٲٹھۍ چھُ اِنسانَس کَرٕنۍ عبادت صرف اللہ تعالیٰ یہِ عبادت گژھِ نہٕ اللہ تعالیٰ سٕنٛز بیٚیہِ کٲنٛسہِ ہِنٛزٕے آسُن اَمہِ خٲطرٕ چھُ رۄب العالمیٖن یہِ اِنسان پٲدٕ کوٚرمُت اور اللہ تعالیٰ سٕنٛز یِم اسما چھِ یِم ناو چھِ یِم صِفات چھِ اَکثر لوٗکھ گٔے گُمراہ اللہ تعالیٰ سٕنٛدٮ۪ن اسما صِفاتو موٗجوٗب اَڑٮ۪ن وَنے اگر أسۍ یۄس لفظی اِشتراک چھُ آسان اللہ تعالیٰ تہِ چھُ وَنان سمیع بصیٖر اِنسانَس خٲطرٕ تہِ چھُ آمُت یۄس سمیع بصیٖر یا اِنسانَس خٲطرٕ تہِ آو علیٖم اللہ تعالیٰ ہَس خٲطرٕ آو علیٖم تِم گٔے یِمو الفاظَن منٛز اولٕد کٔرِتھ تہٕ تِم گٔے یہِ ہَسا گُمراہ اَسہِ وٕچھُن تہِ کہِ یہِ اللہ تعالیٰ شاین شان چھُ تَمہِ مُطابِق تٔمۍ سُنٛد ناو یہِ تٔمِس شاین شان تَمہِ مُطابِق تٔمۍ سُنٛد صِفت لِہٰذا یِم چیٖز چھِ مَدَد تھاوُن یہِ چھِ عبادت یہِ عبادت گژھِ آسٕنۍ صرف خٲلِص اللہ تعالیٰ اَتھ منٛز اگر رِیا تہِ ژاو یہِ عبادت چھَنہٕ عبادت روزان کینٛہہ اَتھ عبادتَس چھُ نقص پٮ۪وان رسول اللہ فرمو اِن اخوف ما اخاف علیکُم ساروی کھۄتہٕ زیادٕ یُس مےٚ خطرٕ چھُ باسان اَندیش چھُ باسان یہِ خوف چھُ مےٚ تۄہہِ پٮ۪ٹھ سُہ ہَسا چھُ مےٚ ییٚمہِ کَتھِ ہُنٛد خوف کہِ تُہۍ کٔرِو عبادت مگر تَتھ منٛز آسہِ رِیاکٲری اِن اخواف ما اخوف ما اخاف علیکُم اشرک الاصغر سُہ ہَسا گوٚو شِرکہِ اصغر لۄکُٹ شِرک لۄکُٹ شِرک کیٛاہ گوٚو صحابہ کِرامَن ٲس نہٕ پَیی لۄکُٹ شِرک کیٛاہ گوٚو گوٚو صحابہ کِرام چھِ نبی کریم صلی اللہ علیہ وسلم تِم چیٖز پِرٛژھان تِم چیٖز معلوم کَران یِمَن چیٖزَن ہِنٛدۍ تِمَن خبرٕ چھِ تِم ٲسۍ رسول اللہ علیہ وسلم پِرٛژھان تیٚلہِ سوال ٲسۍ کَران إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات وألف بين قلوبهم وأصلح ذات بينهم وانصرهم على عدوك وعدوهم
اللهم ألف بين قلوبنا وأصلح ذات بيننا واهدنا سبل السلام وأخرجنا من الظلمات إلى النور وجنبنا الفواحش ما ظهر منها وما بطن وبارك لنا في أسماعنا وأبصارنا وقلوبنا وأزواجنا وذرياتنا وتب علينا إنك أنت التواب الرحيم. اللهم زيننا بزينة الإيمان واجعلنا هداة مهتدين واجعلنا من الراشدين وتوفنا مسلمين وألحقنا بالصالحين غير خزايا ولا مفتونين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما رب زدني علما رب زدني علما. ربنا تقبل منا إنك أنت السميع العليم. وبعد. جوان جوان نازک ویدن یم ڈوک دی چھ تیمن می چھیرو لاکر لاکر چھ تیم پاکن رو پارا سا بیانا چھ جائے کھوئی اللہ تعالیٰ سن تعریف تحلیل تقدیس شکر و سپاس یہ میں اللہ تعالیٰ نے اسی اتنس ممکن سی مجلس منعقد کرنک توفیق دیت پانے سے مقدس گارس اندر زمین سو ٹکر یوزن اللہ تعالیٰ ساری کھت زیادہ پسند سو مسجد ہوں زمین یت من مسجد بنانے یہ رسول اللہ صلی اللہ علیہ وسلم فرمو احب البلاد الی اللہ مساجدہ اللہ تعالیٰ شو روی زمین اس بٹ ساری کھت زیادہ سکت عرض ٹوٹ محبوب پسند یس مسجد ہوں زمین آس یت مسجد بنانے یہ اور اس یہ مسجد سے یہ درامت سجدہ مز مسجد درامت سجدہ مز سجدہ سین جیم دال مسجد لفظ یہ اسم ظرف خاطر استعمال کرنے مسجد گئی سہ جائے یتن سجدہ یہ کرنا یا مسجد مانا سہ وقت یت وقت اندر سجدہ یہ کرنا اسم ظرف اسم ظرف زی چیز یا مکان یا زمان تو یہ مسجد یت مسجد ناو آو تھا مسجد چونکہ یم سات آدم علیہ السلام خاطر اللہ تعالیٰ فرشتن حکم دیت وَإِذْ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ فَسَجَدُوا إِلَّا إِبْلِيسَ أَبَى وَاسْتَكْبَرَ وَكَانَ مِنَ الْكَافِرِينَ یہ اسے فرشتن حکم دیت فرشتن ون اس جدو لے آدم آدم علیہ السلام کرو سجد فرشتوں کیا کر فسا جدو تمو کر سجد الا ابلیس مگر سجد نشن رود مستثنا سجد نشن رود نبر سجد کے امی عبادت نشن یا کام نشن رود الگ سرود ابلیس ابا واستکبر وکان من الکافرین تم کور انکار سجد کرنش بے کرن تکبر وکان من الکافرین اور سگو اللہ تعالیٰ سندین احکامن انکار کرن وول تمو اندر گو ساری کھت گوڑ یس بنی آدمس متعلق عمل گئی سہ گئی سجدچ عمل اور ات سجدس متعلق حدیث مز آمت صحیح مسلم ونان صحیح مسلم اندر کہ شیطان ونان کہ کاش اللہ تعالیٰ دسو میں حکم سجدہ کرنک مے کور انکار مگر بنی آدمس آو ون سجدہ کر ام کو سجدہ یہ بنو فرما بردار یا نبی کریم صلی اللہ علیہ وسلم فرماون اقرب ما یکون العبد من ربه وهو ساجد ساری کھت زیادہ نزدیک آسان بند اللہ تعالیٰ تم سات یم سات سو سجدس مز آسان سجدہ کتن کران سجدہ آسان نمازن سہ کیفیت
يتندر إنسان ساري خط بون زمين اسبرت شعصان اور يشو الله تعالى بروشكن خاك سريون انكسريون بيبس آسنوك آجز آسنوك آخری درج امي اپور چون کی الله تعالى بروشكن سجد کارون زمين اسبرت قال تاون امي مالكو آخری درج شو إنسان سندي إن ياسا إجزيوك إنكسريون يا سببس آسنوك يشو سايرو خط آخر درجة أتن شاسان يه الله تعالى انتهي نزديك أمي فرم رسول الله صلى الله عليه وسلم يل يه نزديك شاسان أم سات حسا شو فحريون أن يستجاب دعا أم سات شو زياد مستحق آسان يه بند يمي كهتون كي أم سن دعائي قبول كر رسول الله صلى الله عليه وسلم فرمو أمي أكثر من الدعاء في السجدة في السجود سجدست ركوس اندر كيوسا بزاد يه زياد خط زياد دعا يا اڑن الفاظ من شو فجتهدو دعا من كريو اجتهاد يعني واريا طويل دعا اگر آسن واريا دعا اگر سجدست من كريو يا سچو ساري خط بہتر دعا بہترین دعا ساري خط بہترین جاي اور يتن الله تعالى انتهي پسند شو بند سن يه قوم کارن اور يا سچو الله تعالى سن انتهي نزدیک آسن امي مز آو يه لفظ نن سجد منز او سجد شو نماز دیو ارکان اندر اخ رکن یم سجد شو سوری قسم اخ سجد شو نمازن سجد ی نمازن سجد شو ز سجد بیا اخ سجد شو سجد سہو کو نماز مزی گس کان غلطی نماز مزی اس غلطی گس سے غلطی دور کرن خاطر شو نبی کریم صلی اللہ علیہ وسلم ہدایت دیت اخ چھ سجد سہو کا تم کو سجد شو تم تہ زہ سجد ات مقابل چھ بی زہ چیز یمن اندر سجدہ اکو چھ یم سات سجدہ تلاوت چھ کران قرآن مجھ تلاوت چھ کران قرآن اندر چھ سجدہ یتن یتن سجدہ تلاوت چھ سجدہ تلاوت چھ اخ سجدہ یا چھ انسانس یا دنیا اندر خوشی میلان یم سات امس خوشی میلان چھ امس چھ خوشی میلنہ وزی سجد کرن یت ونان چھ سجدہ شکر رودا یاد اتھ ونان سجدہ شکر چھ کرن نماز چھن امہ خاطر پرن واریاہ چھ ونان نماز ذرا قص پرن نماز چھن امہ خاطر چھ سجدہ شکر خاطر سجدہ شکر رسول اللہ صلی اللہ علیہ وسلم متعلق حضرت عائشہ فرماوان یا باقی صحابہ فرماوان کہ رسول اللہ صلی اللہ علیہ وسلم یل کان خوشی اس یوان سمس خر ساجدن تمس تم سات سجدہ سندر گسان گو سجدہ شکر یہ اخ سجدہ سجدہ تلاوت یہ اخ سجدہ اور سجدہ صاحب یم ز سجدہ اور نماز مز سجدہ کرن سج ز سجدہ یل زن نماز قصوف یم سات پران چھ پتہ چھ نماز قصوف کتھ ونان نماز قصوف یا خصوف یل آفتابس یا زون گرہن لگے تم سات چھ نماز پارن مگر تت نماز اندر چھ رکن ہن تعداد بڑھاونہ آمت مگر سجدہ چھ پنہ جائے سجدہ آئن بڑھاونہ تو امے سجد منزن یت سجد یہ اہمیت چھ امے مز آو لفظ نن مسجد خاطر تت زمین کس تت کتس یت پٹھ اللہ تعالی سے عبادت ہی کرن مسجد ہی بناون عبادت کی گھر ہی بناون ات آو لفظ نن کم مز سجد مز گو ات پن اہمیت آسان تو سجد شو انسان سندی بندگی ہند آخری حصہ تمی عرضی ہند انکسری ہند اس لیے آو امہ لفظ نن سجد مسجد یہ مسجد چھ اللہ تعالی س انتہی پسند امی فرمو نبی اکرم صلی اللہ علیہ وسلم ان احب البلاد بلاد اندر زمین اندر جس روئے زمین سو ٹکڑ یس زن ساری کھت زیادہ پسند احب چھتی اسم تفضیل ہم طالب علم آسن تم سے زانان کہ اسم تفضیل سے آسن مقارن خطر آسن مقابل خطر آسن موازن خطر آسن یعنی بیس مقابل بیس نسبت ہسا چھ یہ زیادہ یس برونٹ احب البلاد روئے زمینس اندر یم تہ زمین ٹکر یمن مز ہسا چھ ساری کھت زیادہ پسندیدہ جائے اللہ تعالیٰ ہس مساجد اللہ تعالیٰ سن مسجد یعنی روئے زمینس اندر یہ مسجد بناون یوان چھ یم ہسا چھ اللہ تعالیٰ ہس پسند یل اللہ تعالیٰ ہس یہ مسجد پسند چھ یہ کیاز پسند نبی اکرم صلی اللہ علیہ وسلم زمانہ سر آو شخص اکھ عربی اکھ دیہاتی اکھ ان پڑھ یمس نہ ون حالات پتہ اس معلومات پتہ اس کہ مسجد مز کیا کران تم لوگ پیشاب کرن کت مسجد مز نبی کریم صلی اللہ علیہ وسلم وچ صحابہ کرام ہتن دورن فرمک لا تجرمو
أمس مكريو كين لا تزجرو داو ترأي مسا يالا فلا دي مس بشاب كارن رسول اسم كتا حبا حكيم شو اسم نباز شو اسم نباز شناس شو اسم تو انتهي دعوت ایک اسلوب دعوت ایک طریق یم تمو بیان کر فرمو یہ ترم یالا یم سات یال تروک نتیز راج رسول پیشاب کر فارق گو ام پتن آو سن نبی اکرم صلی اللہ علیہ وسلم نزدیک تو رسول اللہ کیا فرمو تمس فرمو ان هذه المساجد بنيت لذكر الله والصلاة وتلاوة القرآن يم يم مسجد بناون شيوان يم مسجد شيوان بناون عبادت خد يتم شي اهم اهم چیز آسان الله تعالى سن عبادت آسان يتم جن دنیوی کام کار يم زن شریعت اس خلاف آسان یا شریعت نبر آسان تم کام شن گسن کی یت گسن تم کام يم انتهي اهم عبادات چ تم کام حقن گس تو فرمو سی مسجد چون بناون کام خد امی مقصد چ آسان صرف الله تعالى سن ذکر اللہ تعالیٰ سن خاطر نماز یہاں پڑھنا اور قرآن مجید تلاوت کرنا مسجد مقصد یہ لہٰذا یہ مسجد اس یہ اللہ تعالیٰ سند عبادت خطر بنانے یہ وجہ کہ مسجد مختلف آداب تمو آداب من اہم ادب اہم ادب یت مزہ لوگ یہ سا تمہ ادب خیال تھوان کی مسجد ہند تقدس برقرار تھوان کی مسجد آئے بنانے نماز پڑھنے خطر وہ اگر کان شخص مشید آئی پہ گھر بہت یل زن یہ مشید آئی بنانے کم خطر عبادت خطر بہن چھ عبادت امسات امس نماز پارن عبادت امی آو ون اذا دخل احدکم المسجد متفق علیہ حدیث کہ نبی کریم صلی اللہ علیہ وسلم فرمو کہ تم کان شخص داخل گھس کت مسجد من پھل یسجد سجدتین یا پھل یرکا رکعتین یا فلا یجلس مختلف الفاظ فلا یجلس سا بہن اور ات من زیادہ یہ سا تاکید کہ فلاح تمس بہنک اجازت توتان کی یوتھ تان حتٰ یوسل رکعت یوتھ تان سہ نماز زر کچھ پہ خطبس متعلق آو کہ نبی کریم صلی اللہ علیہ وسلم خطبہ یل سا گسان شروع فرشت پن رشی بند کران تم خط بوزان مگر نبی کریم صلی اللہ علیہ وسلم وچ خطبس دوران آو شخص اخ تو وچھ سہ گو بہت رسول مربو صلی تو ٹھے پورت نماز دس نہ کم فصل رکعتین خفی پتین رسول اللہ صلی اللہ علیہ وسلم تل سو تھود یعنی تمہیں دیتوں بہن کے بہت کیا تلق تھود نہ تو سو بہت گومت دبے ول ترو وہ کت ون امس نماز پر مگر رسول اللہ صلی اللہ علیہ وسلم تھود جمعہ دو خطبس دوران دس کم فصل رکعتین خفی پتین پار نماز زرا کس مگر یم رکعت گسن اسی سوچ سوچ رکعت خفی حلق نماز اس گو بہن ورائی چھن نماز مسجد من چھن بہن سے جاز تو تان یوتان یہ مسجد میں نماز زرا کس پھر گو ام مانو گو کہ مسجد سے اللہ تعالیٰ سٹھا ٹوٹ اور یہ عبادت خطر بنانے لہٰذا یل عبادت خطر بنا ام یم سات انسان مسجد من آس تو ساری کھت گڈن چیز کیا گھر آن اللہ تعالیٰ سن عبادت سہ کیا سہ نماز پڑھ چاہے تم نماز نماز زرا کس تحت المسجد آن یا تم نماز مثلاً رواتب آن نفل آن مثلاً پیشنس یم سات آسان انسان پیشنس آس نزت گھن گڈ امس فرد برو پہ نماز ثور رقص تمہ سات تحت المسجد پڑھنے ضرورت دیگرس یہ سا رسول اللہ ویسے فرمود رحم اللہ عمران اللہ تعالیٰ کر تمس بندس رحم یو زن صلی اللہ اربان قبل صلی اللہ نماز اصل برو نماز ثور رقص پہ اگر وہ کنس ٹائم مل سہ پہ زن رقص یتھے پہ یہ سا شام برو نماز رقص یم سات سہ مسجد آس تو سہ پہ نماز رقص یتھے پہ خپتنس تی بین کل آزان رکعت تو دون رقص درمیان سے رقص چاہے تم وی یہ سا رواتب آن نوافل آن یا تحت المسجد آن مگر مسجد من بہن برو نماز رقص کم سے کم پڑھنے گو یہ مسجد ہند تقدس اور یہ لفظ مسجد آو لفظ سجدہ من دن اور سجدہ کی اہمیت کہ سجدہ نماز ہندو ارکان من اخ خاص رکن یہ چیز یاد تھو وی اس مسجد سے اللہ تعالیٰ ساروی کھت زیادہ ٹوٹ لہٰذا یہ گھر اللہ تعالیٰ سن عبادت گھن اور تم کام گھن اللہ تعالیٰ پسندیدہ کام آ یل زمین ٹوٹ اللہ تعالیٰ یل یہ مسجد اللہ تعالیٰ ٹوٹ لہٰذا گھن یہ کام تم گھن اللہ تعالیٰ پسند آن ٹاچ آ یہ وجہ کہ یہ مسجد سے اسلام قل یعنی مسجد مزہ انسانس انسان ہکان یہ اسلام پھلت یا بوجھت یا کان چیز لہٰذا آو یہ خیال تھونا حتٰ کہ زنان خطر آو ون کہ زنان خطر گرس من نماز پڑھن افضل تو بہتر تہند خطر مگر ست فرمو نبی اکرم صلی اللہ علیہ وسلم لا تمنو اما اللہ مساجد اللہ تعالیٰ سی بندی اگر تہ ونو اس دیو سا مسجد من گھن منع مہ کرو گو اہندس اختیارس پہ ترو
تتن چھنی کی مل تمن چھ مسجد مز گسن مسجد مز آو تمن اجازت دین رخصت دین کی تو ایسا پریو گری نماز تکیازی بویو تو ہن خیر اللہ ہن تہند گار چھ تہند خود بہتر تکیازی یسا بے پردگی ہن چھ احتمال مختلف فتن فساد چھ احتمال یم سر چیز مد نظر تھت وا گس یمو تمام چیز نش بچت کتن با پردگی سد ساد لباس ی ڈیلا ڈا لباس آسی اتر ورائی آسی باقی چیز ورائی آسی پتہ یس مسجد مز یون سہ سا ہیک یت تمس تہ کرون منع مگر رسول اللہ فرمو فرمو بویو تو ہن خیر اللہ ہن تہند گار چھ تہند خطر زیادہ بہتر لہذا گو مسجد من آو زنان تہ منع کرنے کہ تھی میو مسجد اگر تم یسان مسجد من یون تو تم یون مسجد نبیس اندر نبی کریم صلی اللہ علیہ وسلم وقت پہ آج تائیں برابر زنان مسجد اندر گسان بند گو نی البتہ وی کس یس کس یس سہ الگ مسئلہ گو مسجد عبادت خطر بنا آم اللہ تعالیٰ سن ذکر کرنے خطر اور اللہ تعالیٰ سن عبادت نماز ادا کرنے خطر اور ام پتن تلاوت قرآن آسی یا درس آسی یم چیز کرنے خطر مسجد دیوان تعمیر کرنے تو مسجد دینی تمام کامن ہند اک مرکز اور محور بنان لہذا یتن گسن دینی دروس دینی مجالس گسنے یمن دینی مجالس اندر اکس نشن ہچو کہ رسول اللہ سن فرمو یل ہسا کانہ قوم چھ اللہ تعالیٰ سن گھر مز اکس گھرس اندر درس دیوان قرآن مجید درس دیوان یت دار سون وین تم ہسا پانی ون اکس نش بوزان تو یہ مسجد اللہ تعالیٰ سن عبادت خطر ذکر اذکار دعا نماز تلاوت دروس لہٰذا یمو چیزو خطر مسجد دیوان تعمیر کرنے اور یم سات انسان مسجد مز یی ساروی کھت گوڑ اگر باقی چیز آسن فرض نماز قائم آس قصر واجن تو سہ ہسا کر تم رواتب آس پارن تم پھر یا اگر رواتب آسن گھر پھرمت یا وقت آس تیوت یا کن تم وقت ژاو یم سات نی یس نماز ہند کھانا ٹائم آس نماز رقص پہ گو گڈنیتھ نماز رقص ادا کرنے کی نا کی عبادت ادا کرنے تو اتی یہ مسجد یس امی مقصد دی تو یت مسجد اندر دروس گسن قرآن مجید آسن یا حدیث آسن حدیث دروس مے بوز یت مسجد من چھن آج تان زا کان درس گومت کان اجتماعی گومت کان محفل گومت صحیح تیل چھو تو خوش قسمت آج آج کرو تو آغاز انشاءاللہ یہ یس سانہ خطر بڑ رز کت اللہ تعالیٰ منگو یم دروس گھس ہمیشہ قائم روزن چاہے یم ہفتہ وار روزن چاہے یم پندہ دہ روزن چاہے یم ریتس مز اک درس آس تو یم مختلف طریق ونکین یس دروسن ہند آج چھ زیادہ آور آسان لہذا چھ یہ سا ات آور کرمت تھوڑا سا اس فرق انسان کی ہفتس مزہ روز اخ درس مثال یا پندہ دہن مز اخ درس یا ریتس مز اخ درس تو ام سک انسان ہچان کہ چیز آسان تم زن انسانس پائی چھ آسان پائی چھ لگان انسان چھ خبردار گسان اور تلاوت کرے مے ساروی کھت لکٹ سور کران سن سورے ولاثر سارے یاد آسان مردس کیا زنان کیا بچی کیا بچس کیا سارے یاد آسان تہ سارے یاد اگر بوز سارے نیرے یاد اگر بہ بوز سارے سارے نشہ یاد اگر نس یاد آس اگر نس یاد آس تمس یاد کرن چھ تر علاج یاد یس یاد آس تر کیا علاج تر علاج یاد کرن لہذا یاد کرن کن سات انسانس گسان سہ یل صحیح بخاری درس کرے شروع کت چھسبل ماشاء اللہ گڑم دہ وا تم اس کھان تک تم اس کہیں اچھا گو تو اور گسان اور نیران زیادہ نیبر کی گوڑمی دو یم سات درس دیت مجھے نئے آتوار یا نئی درس من گھن آس سارے کت یاد ممکن چھ بس لہٰذا دم درس مز آئی واریا نصب گو کم گھت پہ ون مے تار صاحب کانس نزن کہین تم تہ ثال یہ بل یس مطلب ون خط یا کن زن کنس ون پہ پتہ کیا فرق تمہ پی فرق کہین علامہ ابن سمیع رحمہ اللہ اس درس دیوان اس درس دیوان دیوان پانچ دہ منٹ گسان تمہ سک انسانس مطلب یاد روزان بیس ہوشیار روزان چوکس روزان چوکن روزان بہ تھو یاد سہ یاد کرنے کوشش کران بی کیا بنا سہ خدا خاص آسان یہ کیس روز یاد ساری برابر آسان اللہ تعالیٰ یہ قوت حافظہ بگرمت کنسان واریہ ذہین آسان کھانا یہ سا کم پہ ذہین کھانا کم ذہین مگر محنت کران بیاکھ ذہین سہ محنت کران مختلف اللہ تعالیٰ الگ الگ مزاج تھمت ابن سمیع رحمہ اللہ اس درس دیوان دیوان پانچ دہ منٹ گئے پتہ اس دپان یہ سا ثن سا ام سوال جواب تلان اس یہ گو کلت الحدیث انت من کلت الحدیث تلان امس واپس امس کل شریعہ انت فکری کا مسئلہ آسا لہٰذا یہ چیز ہچتی ان شاء اللہ اتنا
یا سیے بامرن کہ وہ کیا کیس خبر کیا کیس نا رسول اس میں تھا بعد سوال کران صحابہ کرام گو سوال کرن سیتن چ بعد انسان زیادہ ہوشیار روزان زیادہ چوکنا روزان زیادہ تمس ماز یوان یہ رسول اللہ صلی اللہ علیہ وسلم صحابہ کرام پرسان اس کہ اکلا اک کس موقع پر فرمایا رسول اللہ صلی اللہ علیہ وسلم اکلا اک سو اس شو تمس مثال چ مسلمان سے مثال یعنی سو وری کہ وری ساتھ سب شاداب روزان تمس ونے کا یسا سو یہ کول کچ سکون کس ساری صاحب گئے ہیں دپان یہ تم ہسا گئی جنگلن من دور دیہاتن من لگ ھانڈنے اما کس کل کس کل یہ سا مگر سہ کل نظر یوان کہین شکریہ جزاک اللہ اتہ اس عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما عمر بن خطاب سن نیچو دپان مے یتھے رسول اللہ صلی اللہ علیہ وسلم فرمو یہ کل کس تو مے ہسا آیو فوراً ذہنس من کہ بہ ون یہ خضر کل مگر مے دپ ابوبکر صدیق میون ابا جان باقی صاحب اکابر صاحب ان برٹھ کن گھس میون ون غلطی شاید شرم حیا تقاضوس یہ کران تو مے وون کہین پہ یل سی آئی پھیرت خبر کت کت گمت کپوارا گمت کشتواڑ گمت ڈوڈا گمت سی دنیا آئی پھیرت پھیرت کر واپس آئے دے اس لوگ نا کہین اس ون تھی فحدثنا یا رسول اللہ ون اس پائے لگان کی تو ون تھی تو رسول اللہ مرما ان نخلہ سہ ہسا خضر کل عبداللہ عمر فرماوان کہ مے ہسا اس شرما حیک موجود مہ وون مے جواب پتہ وون مے گر مالس مس یہ آئے مے گڈنتھی سوال کہ رسول اللہ سن سوال کور مے ہسا بہ ونان جواب کہ یہ ہسا خضر کل ہے سہ تے کون وون تا جواب سہ ون زی تا جواب اگر تتہ ہسا جواب ون عمر سن شان بڑھے تمس تو عمر سن شان کی بڑھے دپن ہے کنشی درا جواب چھ ون ہے کنشی درا جواب مین نچ درا جواب مال سن اک شان آسان اگر بچہ ترقی کر بچہ برو پائے کن تاملس اندر سہ مول موج خوش گا لہٰذا تے کیا وون لہٰذا یہ چیز کن سات استاد یا مثلاً کن سات ہیکہ انسان سوال ترت کہ سا یعنی جواب نتیج نیر کہ سر روزان چوکس سر روزان چوکان اگر یہ ونو کہ مثلاً ہے دہ منٹ بعد بہ وچھو کس کس روز یاد سر دپان ہے یاد تھونے کر کوشش ہت پہ یاد تھا بوز بوزان سن کن کر ان سنی کر دی لہٰذا یہ طریق مختلف آسان ہچنک ہچنا وغیرہ یہ چیز یہ سا اتنا بامبر کی خدا نخواس اگر کھانا سوال تہ کر تو پرواہ کی ان شاء اللہ ات مسان ہچان تو بہت ونان کہ تلاوت کرے مے ول عصر ان الانسان لفی خسر قرآن مجید اندر ساروی کھت لکٹ سور یا یہ نتہ انات نتہ اعزاج یم زن ساروی کم سورن پہ یہ کم آیاتن پہ منحصر ترے ترے آئے ولا عصر سے ترائے اعزاج سے ترائے اور اناتنا سے ترائے ترے ترے آئے شاید اڑو لوکو ام نمت یہ فتوا پہ فتوا دان ماشاء اللہ یہ فتوا زیادہ تر لگان تم فتوا دان ہے ترے آئے کم نسا گھس آسن کم سے کم گھن ترے آئے آن اد ہسا یہ نماز یہ کن جائے حادث نش امی تذکر اگر کھا آئے تہ پہ سہ آس بوڑ آئے تہ مدائنہ پہ کھانا سورہ بقرہ میں آخر میں سورہ آیت مدایت قرضس متعلق ہدایات اگر سہ یہ سا اکوئے آئے پہ کھانا نماز آیا کہ نہ آئے وہ ضروری کھیل البتہ وہ انسانس پانے وچن کہ اما رسول اللہ کیا شکر صحاب صحاب کرام کیا کران اسلاف کیا کران وہ زن دپان یہ سا اکوئے آئے تہ ہسا ہوں پہ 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 سہ یہ کاپ لاگ یہ سا رکو کر ٹھیک مطلب یہ عقل تھی کیسا مطلب عادات معمولات کی چیز یہ سا کر پانے مزاج کہ نسا یہ چیز البتہ اخ آئے کرو اگر جان آس بوڑھ آیت الکرسی آس مثلاً یا ام کھت آیت مدائن آس یا زیوٹ پہ آئے آس پرواہ چھ تر آئے ضروری یہ سا ترین آئن پر مشر یہ سارے یاد آپ سارے یاد اگر اس بوزن بہم غلط گھس کس کس یاد چلو اللہ تعالیٰ بوزن سارے گھن یاد اللہ تعالیٰ فرماوان ول عصر ان الانسان لفی خسر ول عصر قسم چھم زمان قسم ہوت کیا فرمان اللہ تعالیٰ ان الانسان لفی خسر بے شک انسان گاٹس اندر بے شک انسان گاٹس انسان کیا گاٹس اندر انسان کور اللہ تعالیٰ پود وما خلقت الجن والانس الا لیعبدون مے نسا کور جن تنسان پود مگر یم خطر تم کر مین عبادت
گوٚو اللہ تعالیٰ ہن بنوو انسان عبادتہٕ خٲطرٕ، یہِ کَرِ اللہ تعالیٰ سٕنٛز عبادت، اللہ تعالیٰ سٕنٛز وحدانیت کَرِ تسلیٖم، تہٕ توحیٖدِ ربوٗبیت، توحیٖدِ الوٗہیت اور توحیٖدِ الاسماء و صفات. توحیٖدِ ربوٗبیت معنی گوٚو کہِ اَسہِ گژھِ یہِ اعتقاد آسُن اللہ تعالیٰ چھُ ییٚمہِ کایناتُک چلاوَن وول، رازِق، مالِک، مُتصرف العموٗر، مُدبر العموٗر وغیرہ، یِم سٲری چیٖز چھِ، یہِ چھُ اللہ تعالیٰ ہَن یہِ پٲدٕ کوٚر، یہِ چھُ اللہ تعالیٰ پٲدٕ کَران اور تَنہِ تَنہا چھُ پٲدٕ کَران، بغیر کٲنٛسہِ ہِنٛدۍ مَشوَرٕ، بغیر کٲنٛسہِ ہِنٛدۍ مَدتہٕ، بغیر کٲنٛسہِ ہِنٛدۍ کینٛہہ، یہِ ہَسا یہِ گژھِ آسُن اعتقاد، یہِ گوٚو توحیٖدِ ربوٗبیت. بیٛاکھ گوٚو پَتہٕ، وۄنۍ ییٚلہِ اللہ تعالیٰ ہَن یِم سٲری چیٖز کٔرۍ، وۄنۍ چھُ بنٛد سٕنٛدِ طرفہٕ اَتھ کیٛاہ دِمو أسۍ واپَس جواب، اَتھ چھُ واپَس، ییٚلہِ اللہ تعالیٰ یِم چیٖز کَرَن وول چھُ، اَتھ کَرو تیٚلہِ عبادت، اللہ تعالیٰ سُنٛد مانو، اللہ تعالیٰ سٕنٛز احکام پٮ۪ٹھ کَرو عمل، تَتھ وَنان توحیٖدِ الوٗہیت. یعنی اِنسان کَرِ عبادت، یہِ عبادت کَتھ چھِ کَرٕنۍ، یِتھ پٲٹھۍ اللہ تعالیٰ یِمَن چیٖزَن منٛز پٲدٕ کَرنَس منٛز، رِزِق دِنَس منٛز تَنہِ تَنہا چھُ، أمِس چھَنہٕ مُشیٖر سٕنٛز ضوٚرَتھ، أمِس چھِنہٕ مَدگار سٕنٛز ضوٚرَتھ، أمِس چھِنہٕ کٲنٛسہِ کُنہِ تعاونٕچ ضوٚرَتھ، یِتھَے پٲٹھۍ چھُ اِنسانَس کَرٕنۍ عبادت صرف اللہ تعالیٰ سٕنٛز، یہِ عبادت گژھِ نہٕ اللہ تعالیٰ سٕنٛز بیٚیہِ کٲنٛسہِ ہِنٛزٕے آسٕنۍ، اَمہِ خٲطرٕ چھُ رۄب العالمیٖن یہِ اِنسان پٲدٕ کوٚرمُت. اور اللہ تعالیٰ سٕنٛز یِم اسما چھِ، یِم ناو چھِ، یِم صِفات چھِ، اَکثر لوٗکھ گٔے گُمراہ اللہ تعالیٰ سٕنٛدٮ۪ن اسما و صِفاتَن موٗجوٗب. اَڑٮ۪ن وَنہِ اگر أسۍ یۄس لفظی اِشتراک چھُ آسان، اللہ تعالیٰ تہِ چھُ وَنان سمیع بصیٖر، اِنسانَس خٲطرٕ تہِ چھُ آمُت یۄس سمیع بصیٖر، یا اِنسانَس خٲطرٕ تہِ آو علیٖم، اللہ تعالیٰ ہَن خٲطرٕ آو علیٖم، تِم گٔے یِمو الفاظَن منٛز اولٕد کٔرِتھ تہٕ تِم گٔے یہِ ہَسا گُمراہ. اَسہِ وٕچھُن تہِ کہِ یہِ اللہ تعالیٰ شاین شان چھُ، تَمہِ مُطابِق تٔمۍ سُنٛد ناو، یہِ تٔمِس شاین شان، تَمہِ مُطابِق تٔمۍ سٕنٛز صِفت، لِہٰذا یِم چیٖز چھِ مَدنظر تھاوُن، یہِ چھِ عبادت. یہِ عبادت گژھِ آسٕنۍ صرف خٲلِص اللہ تعالیٰ ہَس، اَتھ منٛز اگر رِیا تہِ ژاو، یہِ عبادت چھَنہٕ عبادت روزان کینٛہہ، اَتھ عبادتَس چھُ نقص پٮ۪وان. رسول اللہ فرمو اِن اخوف ما اخافُ علیکُم، ساروی کھۄتہٕ زیادٕ یُس مےٚ خطرٕ چھُ باسان، اندیش چھُ باسان، یہِ خوف چھُ مےٚ تۄہہِ پٮ۪ٹھ، سُہ ہَسا چھُ مےٚ ییٚمہِ کَتھِ ہُنٛد خوف کہِ تُہۍ کٔرِو عبادت مگر تَتھ منٛز آسہِ رِیاکٲری. اِن اخوافُ ما اخافُ علیکُم اشرک الاصغر، سُہ ہَسا گوٚو شِرکہِ اصغر، لۄکُٹ شِرک. لۄکُٹ شِرک کیٛاہ گوٚو؟ صحابہِ کِرامَن ٲس نہٕ پَیی لۄکُٹ شِرک کیٛاہ گوٚو. گوٚو صحابہِ کِرام چھِ نبی کریٖم صلی اللہ علیہ وسلم تِم چیٖز پِرٛژھان، تِم چیٖز معلوم کَران یِمَن چیٖزَن ہُنٛد تِمَن خبرٕچ، تِم ٲسۍ رسول اللہ علیہ وسلم پِرٛژھان، تیٚلہِ سوال ٲسۍ کَران. لِہٰذا تَمہِ چھُ دیٖن، یہِ شریعت سون چھُ مُکمل اَمہِ موٗجوٗب تہِ کہِ صحابہِ کِرام اوس اَکھ رٕژ جماعت، اَکھ بہتریٖن جماعت، اَکھ یِم اِنتِہٲیی ذہیٖن ٲسۍ، اِنتِہٲیی دیانہٕ دار تہِ ٲسۍ، پاک باز، پاک یہِ ہَسا یِم پاک دامَن ٲسۍ، تہٕ تِمو کوٚر یَتھ دیٖنَس پوٗرٕ پٲٹھۍ حِفاظت، دیانت دٲری سان، امانت دٲری سان واتنٲیِکھ یِم چیٖز اَسہِ تانۍ، تہٕ تِمو کوٚر سوال، تِم ٲسۍ سوال کَران، رسول اللہ ٲسۍ پَتہٕ جواب دِوان. سُہ ہَسا گوٚو اشرک الاصغر کیٛاہ گوٚو؟ سُہ ہَسا گوٚو رِیا، رِیاکٲری. اگر عبادتَس اَنٛدر رِیاکٲری ژاے، أمِس چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ عبادت کَرٕنۍ، مگر یہِ چھُ کَران ییٚمہِ موٗجوٗب تہِ عبادت کہِ مےٚ ہَسا گژھِ اُستاد خۄش، مےٚ ہَسا گژھِ مول موج خۄش، مےٚ ہَسا گژھن مالِک زِٹھۍ خۄش، مےٚ ہَسا کَرَن یِم تعٲریٖف وغیرہ. یِم اگر یہِ چیٖز آسہِ تیٚلہِ چھُ یہِ خطرٕ سے خالی نہیں. لِہٰذا یِمَن چیٖزَن چھُ نبی کریٖم صلی اللہ علیہ وسلم زبردست تنبیہ کوٚرمُت، یہِ اَمہِ شِرکہٕ نِش گژھِ یہِ نٮ۪ماز یا کانٛہہ تہِ عبادت آسہِ یہِ گژھِ پاکو صاف آسُن. یہِ چھِ اَسہِ کیٚنٛہہ عجیٖب مِثال میلان، اگر کانٛہہ شخص اوس گَرِ قۄران مجیٖد پَران، وۄنۍ آو نٮ۪بر نفر، أمۍ کوٚر ٹھُک ٹھُک، وۄنۍ چھُنہ یہِ ترٛاو، أمِس ترٛاوُن دروازٕ، باقٕے ما چھُ أمِس کِہیٖنۍ کَرُن، مگر یہِ اوس کَران قۄران مجیٖد تُلان تھوٚد، اَتھ پٮ۪ٹھ تھاوان پردٕ وردٕ تاکہِ أمِس گٔژھ نہٕ پَے لَگٕنۍ یہِ اوس تِلاوت، أسۍ ہٮ۪کو یہِ کٔرِتھ، أسۍ کَرو یہِ کہِ اگر أسۍ پَران تہِ آسو نہٕ، أسۍ تھاوو قۄران مجیٖد برونٛٹھ کُن تاکہِ أمِس ہاوو کہِ نہ سا چھِ أسۍ قۄران، بہٕ اوسُے تِلاوت کَران، تٔمۍ آسہِ نہٕ تِلاوت کٔرمٕژ کِہیٖنۍ، ہُما وَنہِ یہِ ہَسا تِلاوت کٔرتھ، ییٚمہِ ساتہٕ یہِ پانَے وٕچھ تہِ سوالٕے، سُہ چھُ کَران سوالَس یہِ ہَسا جواب دِنٕچ کوٗشِش ییٚمہِ طٔریٖقہٕ. مگر ہُم کیٛاہ ٲسۍ کَران؟ کانٛہہ شخص اوس نٮ۪ماز پَران، اگر نٮ۪برٕ ٹھُک ٹھُک گٔیو، یہِ اوس یہِ ہَسا یِوان، یہِ اوس یہِ ہَسا ٹھُک ٹھُک کٔرِتھ کٔرِتھ، پَتہٕ اوس یِوان بِسترَس پٮ۪ٹھ شۄنٛگان، یعنی یُس أمِس ہاوان یہِ بوسے شِنٛگِتھ، سُہ اوس نہٕ أمِس ہاوان بوسے نٮ۪ماز پَران. یہِ اوس مطلب اِخلاصُک اَکھ یہِ ہَسا اعلیٰ نموٗن، تِم کینٛہہ نموٗن تِم یِم زَن مطلب یہِ ہَسا اِخلاصُک. لِہٰذا اِخلاص چھُ اہم چیٖز. اِخلاص معنی گوٚو اللہ تعالیٰ سٕنٛز عبادت چھِ صرف اللہ تعالیٰ سٕنٛدِ خٲطرٕ کَرٕنۍ، اللہ تعالیٰ سُنٛد رضا حٲصِل کَرنہٕ خٲطرٕ، اور یہِ چھُ عبادات کیو قبوٗلیتو أنٛدرٕ اَکھ اہم شرط. یہِ عبادت گژھِ تیٚلہِ قبوٗل ییٚلہِ یہِ عبادت صرف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ آسہِ. یہِ عبادت گژھِ تیٚلہِ قبوٗل ییٚلہِ یہِ رسول اللہ سٕنٛدِ فرمانہٕ مُطابِق تہٕ تِہنٛدِ سنتہٕ مُطابِق آسہِ. رسول اللہ سُنٛد فرمو حضرت مالک بن حویرس رضی اللہ عنہ فرماوان، أسۍ ٲسۍ نحنو شبابت المتقاربون، یعنی أسۍ ہسا ٲسۍ لگ بگ سٲری جوان جوانٕے، تہٕ رسول اللہ سٕنٛز تربیتَن منٛز روٗدۍ وُہَن دۄہَن، تَمہِ پَتہٕ باسیٚو رسول اللہ سٕنٛدِس یِمن چھُ گَرِکۍ لول آمُت، فرمو شاید چھُم لال لقم اشتقتُم الا اہلیکُم، تۄہہِ ہسا چھُ شاید گَرِکۍ لول آمُت، تُہۍ چھُو یژھان گَرٕ گژھُن،
تو نیرو تُہۍ گرٕ مگر پتہٕ دِتِکھ ہدایات کیٛاہ کیٛاہ کٔرِو. ہدایاتن منٛز آو اکھ چیٖز وننہٕ تِمن، سلو کما راے تُمونی اُسلی، نٮ۪ماز پٔرزیو تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ تۄہہِ وٕچھوس بہٕ نٮ۪ماز. تۄہہِ وٕچھو نہٕ وُہن دۄہ بہٕ کیٛاہ چھُس کران، تۄہہِ وٕچھو نہٕ وُہن دۄہن مےٚ کٔر یِتھ پٲٹھۍ پٔر نٮ۪ماز، لِہاظا یِتھٕے پٲٹھۍ پٔرزیو نٮ۪ماز. گوٚو رسول اللہ سٕنٛدۍ طٔریٖقہٕ مُطابق ییٚلہِ نٮ۪ماز آسہِ، روزٕ آسن، زکات آسہِ، کانٛہہ تہِ عبادت آسہِ، تہٕ سۄ عبادت چھِ اللہ تعالیٰ دربارس منٛز قبوٗل. اللہ تعالیٰ تھٲے اتھ یِم دۄنوے چیٖز لٲزِم ملزوٗم کہِ اخلاص بیٚیہِ یۄس مُطابات. اخلاص آسہِ، مُطابات آسہِ نہٕ، تیٚلہِ تہِ چھِ عبادت خطس انٛدر. اگر مُطابات آسہِ، رُسن طٔریٖقہٕ آسہِ، مگر اخلاص آسہِ نہٕ، سُہ آسہِ رِیاکٲری آسہِ تتھ منٛز، سۄ تہِ چھَنہٕ عبادت قبوٗل. امی فرم رسول اللہ صلی اللہ علیہ وسلم بار بار، من حج حاد البیت یا من عطا حاد البیت للہ، ییٚمۍ ہسا اللہ تعالیٰ سٕنٛدِ خٲطرٕ یتھ گرس یۄس زیارت کٔر، حج کوٚر، یتھ گرس کُن آو، فلم یفسُک ولم یرفُس، اور فِسکہٕ فجوٗر کوٚرُن نہٕ کینٛہہ، کانٛہہ گۄناہ کُنہِ گۄنہُک مُرتکِب گوٚو نہٕ کینٛہہ، یا نفسٲنی خواہِشاتن ہِنٛز یِم زن کامہِ چھِ تِم کَرِ، تِم کلام کٔرِنۍ نہٕ، تِم کامہِ کَرن نہٕ، حتیٰ کہِ حجس انٛدر یعنی حج تھوٚو اللہ تعالیٰ ہن خاص یۄس سۄ عبادت اکھ یتھ منٛز تمام چیٖز تھٲیِنۍ منع یِم نہٕ دُنیٲوی چیٖز آسن. نفسٲنی خواہِشاتن مُتعلِق کیٛاہ فرمو کہِ یہِ ہسا اگر ہسا کانٛہہ نِکاح کَرِ یا نِکُک پیغام دِ، نِکُک پیغام تام چھُ حجس منٛز یہِ ہسا ممنوع ناجٲیز دِ، تاکہِ یہِ روزِ خٲلِس گژھِ یہِ حج آسُن کَمہِ خٲطرٕ، اللہ تعالیٰ ہَس خٲطرٕ. اور رجا کیومہِ ولادت تھوٚمُت، تیٚلہِ اگر پَتہٕ واپَس یی، واپَس کیُتھ آسہِ، یِتھ پٲٹھۍ ماجہِ بَچہِ زٮ۪وان چھُ، سُہ چھُ آسان تَمہِ ساتہٕ بِلکُل ماسوٗمِ خطا، أمِس چھُنہٕ کانٛہہ خطا آسان، کانٛہہ گۄناہ آسان، یِتھَے پٲٹھۍ ہسا گژھِ یہِ واپَس. عجیٖب اِتفاق چھُ کہِ اِنسان ییٚمہِ ساتہٕ ماجہِ زٮ۪وان چھُ، یہِ چھُ آسان بِلکُل پاک و صاف، اور ییٚمہِ ساتہٕ یہِ مَران چھُ، تَمہِ ساتہٕ چھِ آسان خطرات واریاہ، تَمہِ ساتہٕ چھُ آسان اِنسان خطرات اَنٛدر، خٲتمہٕ گوٚژھ گژھُن بِلخیر. خٲتمہٕ گوٚژھ نہٕ خۄدا نہٕ خاستہ کٔلمے کُفر وَنان وَنان. امی فرمو رسول اللہ صلی اللہ علیہ وسلم، لکِنو موتاکم بلا الہ، پَنٕنٮ۪ن امواتَن ٲسِو کَران تلقیٖن لا الہ پَرنٕچ، اور تِم ٲسِو لا الہ پَرناوان، یا تِمن برونٛٹھ کَنہِ ٲسِو لا الہ پَران، مُختلِف چیٖز آو، مُختلِف ہِدایت آمٕتۍ. تہٕ رسول اللہ صلی اللہ علیہ وسلم گٔے اَکہِ دۄہ أکِس یہوٗدی غلام اوس، یہوٗدی نوکر اوس، یُس رسول اللہ صلی اللہ علیہ وسلم خدمت اوس کَران، خدمت اوس کَران نبی کٔرِتھ، مگر اوس یہوٗدی، مگر رسول اللہ صلی اللہ علیہ وسلم چھُ یہِ پَنٕنہِ جایہِ چاہت خواہِش کہِ یہِ گوٚژھ مَرُن مُسلمان. رسول اللہ صلی اللہ علیہ وسلم سارنٕے خٲطرٕ یَژھان کہِ یِم گٔژھۍ مُسلمان. سُہ گوٚو تٔمِس یہِ ہسا عیادتہٕ خٲطرٕ، عیادتہٕ خٲطرٕ ییٚمہِ ساتہٕ گوٚو، تَمہِ پَتہٕ چھِ أمِس وَنان اَسلِم یا غلام، اے غلام ژٕ بَن سا مُسلمان. یہِ شخص چھُ شٔنٛگِتھ تہٕ یہِ چھُ پنٛنِس مٲلِس کُن نظرا ترٛاوان. ییٚلہِ أمِس مٲلِس کُن نظر ترٛٲو، مٲلۍ کیٛاہ ووٚنُس؟ مٲلۍ ووٚنُس اَتے ابل قاسِم. یہِ چھُ آسان خۄش قٕسمتی، یہِ چھُ آسان اللہ تعالیٰ طرفے، ییٚمِس اللہ تعالیٰ پَژِ، ییٚمِس اللہ تعالیٰ توفیٖق یی، تٔمِس گژھن یِم چیٖز آسٕنۍ. اللہ تعالیٰ گژھِ ہمیشہ مگر پردگارا خٲتمہٕ کٔرۍزِ بِلخیر. خٲتمہٕ گوٚو بِلخیر، اِنشاء اللہ تٔمۍ زیوٗن تیٚلہِ، چاہے دُنیاہَس اَنٛدر کوتاہ گٔے کیٛاہ گٔے، مگر خٲتمہٕ گوٚو بِلخیر، اِنشاء اللہ تٔمِس چھُ عالمِ برزخ تہِ رُت، اور تٔمۍ سٕنٛدِ خٲطرٕ آسہِ آیندٕ برٛونٛٹھِم یۄس عالمِ عقبہ تہِ رُت. اگر خۄدا نہ خاستہ کٲنٛسہِ دُنیاہَس اَنٛدر عبادتہٕ عبادتہٕ کَرِ، مگر لاسٹَس پٮ۪ٹھ ووت خٲتمہٕ گوٚوُس خۄدا نہ خاستہ کُفرَس پٮ۪ٹھ، شِرکَس پٮ۪ٹھ یا گۄناہَس پٮ۪ٹھ، گوٚو یہِ اِنسان چھُ ناکام. اِسلیے چھِ ہمیشہِ گژھِ دعا آسُن، رسول اللہ صلی اللہ علیہ وسلم بار بار کَران دعا، اللہ مِنی اسلک سُباتہ فی الامر، یا مُقلب القلوب ثبت قلبی علی دینک. یِم دعا چھُ زبردست مُسلمانَس اہتمام کَرنٕچ ضوٚرَتھ، تِکیٛازِ بَچہِ ییٚلہِ جوان چھُ، یہِ چھُ آسان ماسوٗم خطا، مگر ییٚمہِ ساتہٕ مَران چھُ، مَرنہٕ وِزِ چھُ آسان یہِ ہسا واریاہَن گۄناہ، واریاہ گۄناہ چھِ آسان کٔرمٕتۍ، یا قبایر سگایر مُختلِف چیٖز چھِ آسان. اور اَتھ منٛز چھُ اَکھ ہسا مُثبت پہلوٗ یہِ کہِ کینٛہہ اَسلاف ٲسۍ وَنان کہِ أمِس چھِ وٲنٛس کَم، لِہٰذا یِہوٚے پَرنٲیِو نٮ۪ماز یا یِہوٚے کَرنٲوِن پھَلٲنۍ چیٖز، تِکیٛازِ أمِس چھِ وٲنٛس کَم، وٲنٛس کَم وٲنٛسہِ وٲلِس چھِ کَم گۄناہ گٔمٕتۍ، مےٚ ہَسا چھِ زیادٕ وٲنٛس، مےٚ ہَسا چھِ زیادٕ گۄناہ. یہِ سونٛچ چھِنہٕ أسۍ تَمہِ آیہِ نِوان، لِہٰذا اِنسانَس پَزِ ہمیشہِ دعا کَرُن، یا مُقلب القلوب ثبت قلبی علی دینک، اور خٲتمہٕ گژھِ بِلخیر گژھُن. تَمہِ خٲطرٕ چھِ مُختلِف دُعا یِم زَن انبیاء علیہ صلاتُ وسلام تہِ ٲسۍ کَران، صحابہِ کِرامَن ہیٚچھنٲے نبی کریم صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم پانہٕ تہِ کَران، انت ولی فی الدنیا والآخرہ، توفنی مسلمن والحقنی بالصالحین. یوسف علیہ السلام دعا کَران، پردگار ژٕ چھُکھ میون مددگار دُنیاہَس اَنٛدر تہِ ٲخرَس منٛز، مگر مےٚ دِزِ وفات کَتھ، وتوفنی مسلمن والحقنی، وتوفنی کیٛاہ چھُ، انت ولی فی الدنیا والآخرہ، توفنی مسلمن والحقنی بالصالحین، اکھ دِزِ مےٚ وفات تابے دار بٔنِتھ کٮ۪تھ، یعنی ییٚمہِ ساتہٕ بہٕ مَرٕ تَمہِ ساتہٕ گژھٕ بہٕ آسُن چانٮ۪ن احکامَن پٮ۪ٹھ عمل پیرا، تَمہِ ساتہٕ گژھٕ بہٕ آسُن عملِ صالح کَرَن وول آسُن، اور مےٚ ہسا رَلٲیِس بَتہٕ صالحن سۭتۍ. یہِ چھِ اللہ تعالیٰ سٕنٛز بٔڑ نعمت کہِ ییٚمِس یہِ اللہ تعالیٰ توفیٖق دی، خٲتمہٕ بِلخیر گژھِ. تہٕ أمِس غلامَس یۄس ییٚمہِ ساتہٕ تٔمۍ مٲلۍ ووٚنُس، مٲلۍ دوٚپمَس اَتے ابوالقاسِم، ابوالقاسِم صلی اللہ علیہ وسلم سٕنٛز کَر اِطاعت، یعنی مان أمۍ سُنٛد،
تو خوش قسمت اوس سو شخص تہ سو یہودی غلام تم مون رسول اللہ صلی اللہ علیہ وسلم اور تم کو اسلام قبول اسلام قبول کرنے پت رسول اللہ صلی اللہ علیہ وسلم فرمان الحمدللہ الذی انقذہ بی من النار اللہ تعالی سن حمد تو شکر سے اللہ تعالی کو یہ میان ذریعے نار جہنم نشن آزاد اوتان یہود مگر آخری الفاظ کے استعمال سے کلمہ یاسا اسلام کرن قبول تو مون گو خاتم گو بالخیر گو خو یس دنیا سن در سو اتا یہود اس باقی چیز اس گو تمو چیز نش بچو رب العالمین گس توفیق دن سارنی کی خاتم گس گسن ایمان اس ات مقابل ابو طالب رسول اللہ صلی اللہ علیہ وسلم آئے ابو طالب اس حالک ابو طالب کو سا کر یاسا رسول اللہ صلی اللہ علیہ وسلم مدد ہر حساب ہر تربیت تی مدد تی یعنی اک زبردست حمایت اس حیث رسول اللہ صلی اللہ علیہ وسلم حضرت ابو طالب سے مگر پت منس کل لا الہ الا اللہ یا عم امیان چج باب قل لا اله الا الله وان لا اله الا الله اشهد لك بها عند الله باسدم گوی الله تعالی نشن یا بین الفاظ من شو احاج لك بها عند الله می اثر وجه الله تعالی نشن حجت اور دلیل بنان خطر حقیقی امشی کلمہ پرمت زندگی من کیا کرن کیا نہ کر مگر کلمہ اس نشن پرمت لہذا می روزی یہ سفارش کرنا تھوڑا سو مطلب جائے وقت مگر تم سے یار ز یار اس اتن یمو یار د اترګه ب امبل ته عبد المطلب کیا ز غس کا عبد المطلب سند امی دین نشن روز کا پات امی یس امی غس کا بے رغبت ی ترا وک ایت ایت غس کا یس اسلام اس پر وفات گو ایمان گو ساتھی تی غس ناس ریت ساتھی غس روز صحبت آسی تو انسان آسی روز اگر غلط صحبت آسی غلط صحبت آسی غلط آسان تمی کیسا یم زن نتائج آسان تم آسان سٹا بور لہذا امی سے یم یار ز امون یمن یار تم ون ہن سب مار عبد المطلب سن دین اس رسول اللہ صلی اللہ علیہ وسلم تم پتہ فرماون یو تان اللہ تعالی میں منع کرے تو تان روز ب استغفار مگان اللہ تعالی سے مانگ ب پتہ گرا امس کر مانگ پھر تو تان یتن ب یتن میں مد یہ منع ہی کرنا مگر پتہ منع کرنا منع کرنا پتہ کیا من قران اللہ تعالی کو قران ایت نازل ما کان للنبی والذین آمنو ان یستغفروا للمشرکین ولو کانو ولی قربا ایک مسلمان ایک نبی اس خاطر یا مسلمان خاطر چھ یہ جائز کہ تم یہ کرن امس مشرکس خاطر یم زن مشرقین آ مشرقین خاطر کیا کرن تم دعائیں مانگتے وہ مشرقین خاطر دعائیں مانگتے تو آپ پتہ منع کر اگر تم قریبی سے قریب سے قریب آسن اگر تم رشتہ دار آسن مانن تہ آسن لہٰذا تمن نسا استغفار کرن کہ وہ یہ کوتاہ خطرناک معاملہ اگر شرکس پہ کفرس پہ نفاقس پہ وفات گھے اور امس زندہ انسان تہ پہ من آمد کرنا ہے ام سند خاطر مہ کرو دعائیں استغفار اس لیے گھر خاتمس متعلق زبردست یہ سا انسان سن محنت کوشش دعا آن اللہ تعالیٰ گھس یہ سا خاتم خیر کر اور اس پہ رب العالمین فرمان یا الذین آمنوا اتقوا اللہ حق تقاتہ اللہ تعالیٰ کھوجو یہ تم تمس نش کھوچن حق ولا تموتن اور تہذ وفات گھس نہ گھس تھی گھسو نا مر الا وان تو مسلم مگر تھی گھس تمہ سات فرما بردار انسان چھ پائی کم سات گزری کم سات کیا گھس لہٰذا انسان تھومت موت نشن تھومت اللہ تعالیٰ انسان بے خبر تو یم ہدایات چھ کہ چھ پائی کم سات کیا گھس کس لمحہ کس سیکنڈ کس منٹ یہ زی تو تم وقت آسک سہ یہ غلط کام کر یا صحیح کام کر لہٰذا صحیح کامہ پہ روز ہمیشہ قائم تو دائم تو یم سی نتیجہ نیر ممکن اگر امس موت تہ آو سہ موت یہ کت پہ سہ گھس خاتم بالخیر اور یہ خاتم بالخیر اتھ زبردست یہ سا اہمیت رسول اللہ صلی اللہ علیہ وسلم بیان کرمت اور رسول اللہ صلی اللہ علیہ وسلم فرماون ایک موقع پر ما یرید اللہ بہ خیرن اللہ تعالیٰ امس سنت یسان خیر تمس کیا کران استعمال تمس استعمال کران صحابہ کرام اتن تہ فرماون کہ یا رسول اللہ صلی اللہ علیہ وسلم کیف استعمال یعنی کیا استعمال کرو یا آو تم سمجھ یہ کیا معنی گو صحابہ کرام یم سات نے کن لفظ یا کن مسلس متعلق کان صحیح سمجھ یوان تم فورا سوال کر امانا کیا گو یل نہ کانہ مسئلہ پائے آسی بے خبر آسی بے خبر ناواقفیت آسی تم سات کنس پرسن تاکہ سہ گھس یہ سا باخبر گو رسول اللہ صلی اللہ علیہ وسلم صحابہ کرام یل تہ کانہ مسئلہ اس گسان تو اتن چھ یہ تہ اہمیت گسان کہ نبی کریم صلی اللہ علیہ وسلم سنتن کسا اہمیت چھ اور صحابہ کرام ہندس ات کسا اہمیت چھ یس چیز تمہیں سمجھ یوان اس حالانکہ تم عرب فصاحہ عرب یوان ماننا تم بلغائے عرب ماننا تم کسی دن کسید پران مگر یم سات نہ دین اسلام اندر کان چیز سمجھ اس فور صحابہ کران رجوع کران نبی اکرم صلی اللہ علیہ وسلم لہذا انسان اس رجوع کرن کت کن قرآن و سنت کن کہ صحابہ کرام رجوع کران قرآن و سنت کن یا رسول اللہ علیہ وسلم کہ یہ تو اس پہ کیا تو یہ فرمایا کیف استعمال یہ کیا مان لگو استعمال
فرمست أمك مانا قو الله تعالى يوفقه قبل أن يموت يوفقه لعمل صالح ساسش تمس عمل صالح توفيق ديوان يل الله تعالى بندست خير يا سنج الله تعالى بوزن أستاني سيد خير لهذا سو إنسان شو واقعي خوش قسمت ساز من يمس الله تعالى خير يا سنج مگر أمي خير خاطر شو ثورا مهنت إنسان استي كارن مانغون هداية مانغون الله تعالى دعاء كارن يمس يي خير يا سنج تمس شو توفيق ديوان تلي عمل صالح كارنو قبل أن يموت مرن برونش دين يمس سو مران شو مرن برونش تمس ديوان توفيق أمي عمل صالح كارنو يل سو عمل صالح شو كارن أم بتن جمس وفاة سبدان لهذا يي خيط مكو أمس بالخير لهذا يا مقلب القلوب ثابت قلبي على دينك ويسر قرآنو كي مطلب آيش والعصر إن الإنسان لفي كل قو سو إنسان شو غاتس أندر يمس إنسان اس يسا يي وقت زائي غاسي اور آمال تأسن كي إيمان آستي كي تاويد فكر آستي كي تاويد سكون يسا دوران آستي كي اور يي مدارس يا مساجد المدن دروسن اهتمام آستي تن يقينا شو سو إنسان اور شو ممكنس فتن زمان یات فتن زمانس شو اگر سو منٹسی اگر سو گنٹسی اگر سو ایسی دوہن دونی دوہن یسا انش محفوظ روزی شیطان سن شارن بچی تو یشو گنی مت تو یوہ وجہ شو کہ اہل علم چھ بیان کران کہ اتپٹ مسجد متعلق چھ بیان کران کہ مسجد ہسا چھ دوی قسم تعمیر دو مسجد چھ دوی قسم تعمیر تعمیر چھ آسان دوی قسم اگے تعمیر حصی بیاگے تعمیری مانوی تعمیر حصی مانا گو کہ دیوار بنائی دار درواز کے سکر رنگا روگنا وغیرہ یہ کوس یہ تعمیری حصی یہ وچان یا دیوار یتن شیشی یتن دور یتن درواز یتن ممبر یتن باقی چیز یہ گئی تعمیری حصی مگر اصلی اس بنیاد امی تعمیر حصی پتہ سہ کیا تعمیری مانوی تعمیر مانوی کیا گو نماز گسی باجماعت گسی نماز گسو سری مسلمان باجماعت پڑھ اور اس گوس کوشش آن یہ کہ زیادہ کھت زیادہ گوس آن امام صاحب سو اس اکرم لکتاب اللہ یوم القوم اکرم لکتاب اللہ فرما رسول اللہ یعنی قومس کر امام سو اس ساری کھت زیادہ قرآن زان وول آران زان وول مطلب کیا شو؟ قرآن زان وول مطلب یوت یوت کہ مطلب تمس آمک مانا پتہ نہ قرآن زان وول مانا گو گھنٹے گوڑ گھس تمس تجویز قرآن گھو صحیح پڑھن وول آس قرآن یم زن مخارج اصول زبر زیر حروف ادائیگی سہ گھس آن تمس گوڑ تمہ پتہ گھس امس قرآن یاد تہ آس تمہ پتہ گھس امس قرآن ترجم تہ یون تمہ پتہ گھس امس قرآن یہ سا تفسیر تہ معلوم آس اور تمہ پتہ گھس یہ قرآن پہ عامل تہ آس تمہ پتہ گھس یہ قرآن دعوت قرآن مز کیا لکھت امس دعوت دن وول اگر یہ زیادہ نور نالن وول یہ ام القوم اکرم لکتاب اللہ یہ سا گھس حافظ کلام اللہ آس تجوید سان زان وول آس یہ گھس امامت کرن قومس یہ سا گھس امام آس یہ لائق یم کہ مستحق سہ بن امام یوم القوم اکرم لکتاب اللہ فإن کانوا فی القراءة سواء ہم پتہ فرما رسول اگر ہسا یم قراءتس من پڑھنس من قرآن حفظ حفظس من برابر آسن تیل کیا کرن اگر سری برابر آسن تیل کیا کرن تیل شو کرن فإن کانوا فی القراءة سواء فعالمهم بالسنة تیل ہسا کو یم من ساری کو زیادہ سنت جان وول آس یم سنت جان پہچان آس یقین آس تمس تمس آسن مسائل پتہ نماز مسائل کیا عام طور سے اس من یہ گسان کہ حافظ صاحب انان تلاوت کران قرآن پڑھان ٹھیک ٹھاک اصل پہ مگر مسائل ہن پائے آسان پتہ کیا کران سہ کران کم یل کان چیز گو کان مسئلہ گو سجدہ صاحب سن کیا دور سہ دن پڑھو نماز نوئی ہم چھ مشکل سان پر آئے ہم ہو نماز پڑھنے وہ یم سات دپو ہم نوئی پڑھ دپ اس کس مصیبت من آئے گو اس لیے گھس امام آ سہ یمس نماز ہند مسائل تہ معلوم آسان تو قرآن گو گنت گنت گو قرآن تمہ پتہ گو یسا نماز ہند مسائل رسول اللہ سن فرمان فإن کانوا فی السنۃ سواء اگر ہسا سنتس من تہ برابر آ یہ تمہ وقت کت رسول اللہ فرمان ازچ کت نی کیاز آز چھ یہ ممکن یہ تجوید من بلکہ آز چھ یہ ممکن کہ قرات من قرات نہ آس من آس برابر سنت نہ زانس من ہکن برابر ست زانس من لہٰذا یمن چیزن تہ خیال تھا فإن کانوا فی القراءة سواء فعالم بالسنۃ تیل ہسا سنت سنت زانکاری یعنی سنت گھر زان مسائل یم زن آسن نماز سہ گھس تمس پتہ آسن کہ کتین کیا کرن کتین چھ سجدہ کرن کتین چھ سجدہ کرن اور کتین چھ یہ سا پتہ نماز نوئی دہراو مگر یم چیز یل پتہ آسن تیل ہکہ یہ سا سہ گو امام امام چھ تمہ قسم بناون اگر ہسا وہ سنتس من تہ برابر آسن تیل کیا فرمو رسول اللہ صلی اللہ علیہ وسلم
تمہِ ساتہٕ ٲس ہجرتَس اہمیت اور موقعہٕ اَکھ دَمو ہِجرا یِم مےٚ ہَسا گۄڈٕ آسہِ ہِجرت کٔرمٕژ سُہ ہَسا بَنٲو زیو تیٚلہِ اِمام یا أکِس رٮ۪وایتَس منٛز چھُ یِوان فاق دَمو ہُم سِنَن یَس یُس مٲنٛسہِ کِنۍ زیُٹھ آسہِ مگر آز کَل چھِ أسۍ وٕچھان آز چھُنہٕ یِمَن روٗد نہٕ اَسہِ حِساب مٲنٛسہِ ہُنٛد تہِ حِساب کینٛہہ اَسہِ روٗدمُت سنتُک حِساب تہِ کینٛہہ قۄرانُک حِساب تہِ کینٛہہ آز چھِ أسۍ قۄران بَناوان یہِ کار یہِ بَناوان اِمام سُہ یُس بَزی چھُ اَن پَڑھ آسان تٔمِس چھُنہٕ قۄرانٕے تَگان پَرُن گوٚو ییٚلہِ نہٕ تٔمِس قۄران تَگہِ پَرُن تیٚلہِ کیٛاہ چھُ قُرا حضرات چھِ وَنان اگر ہَسا تجویٖد وَرٲے نٮ۪ماز آیہِ پَرنہٕ تٔمۍ ہَسا چھِ سۄ نٮ۪مازٕے چھِ بٲتِل سۄ نٮ۪مازٕے چھِ حرام یعنی گوٚو قۄران زاننَس منٛز گژھو أسۍ برونٛٹھ برونٛٹھ آسٕنۍ لِہٰذا قۄران زاننہٕ خٲطرٕ کیٛاہ چھُ کَرُن دَرسگاہَن ہُنٛد اہتمام کَرُن اُستاد سُنٛد اہتمام کَرُن اُستاد گژھِ آسُن یُس صحیح قۄران پَرنایہِ بَچَن بَنایہِ تاکہِ أسۍ ہٮ۪کو قۄران یا أسۍ ہٮ۪کو نٮ۪ماز باجماز کٔرِتھ لِہٰذا نٮ۪ماز یۄس چھِ یہِ چھِ اَہم چیٖز ساروی کھۄتہٕ گۄڈنٮ۪تھ گژھِ آسٕنۍ نٮ۪ماز باجماز نٮ۪ماز مٔشیٖد چھِ اَمے خٲطرٕ بَناونہٕ آمٕژ تہٕ اور فرض فرٲض نٮ۪ماز چھِ فرض نٮ۪مازٕے چھِ اَصلی یہِ ہسا باجماعت پَرٕنۍ اور مسجِد پَرٕنۍ رسول اللہ صلی اللہ علیہ وسلم فرما مےٚ ہسا گوٚو باضے انداز کہِ کینٛہہ لُکھ چھِ غٲر حٲضِر یِم لُکھ غٲر حٲضِر چھِ بہٕ ہسا چھُس وَنان بہٕ دِمہٕ ہا کٲنٛسہِ جوانَس حُکُم تہٕ سُہ دِی ہا بانٛگ بیٚکِس جوانَس دِمہٕ ہا حُکُم سُہ پَرنایہِ نٮ۪ماز اِمام بَناوُن پَنٕنۍ جایہِ اور پانہٕ نیرٕ یِمن یہِ ہسا وٕچھنہٕ خٲطرٕ ژےٚ کُس کَتہِ چھُ گَرِ روٗدمُت تِہنٛدٮ۪ن مکان دِم نار بہٕ ہسا دِمہٕ أکِس جمٲژ حُکُم تُہۍ أنِو زیُن زیُن کٔرِو جمع تِمو دِمو نار اللہ تعالیٰ سُنٛد یعنی دوٚیمہِ لفظ منٛز گوٚو تِمن گرن لگہِ نار یِمن گرن منٛز مرد گرن منٛز بِہِتھ آسان صحیح سالِم آسان ٹھیٖک ٹھاک آسان بغیر عُذُر آسان اور تمہِ پتہٕ پران گرِ نٮ۪ماز تِمن خٲطرٕ چھُس رسول اللہ صلی اللہ علیہ وسلم اکہِ دۄہ تہِ کران تہٕ اور یہِ وحی تہِ بیان کران کہِ تِہنٛدۍ گرٕ ہسا زالو لہذا گوٚو یہِ مٔشیٖد یۄس تعمیٖر یہِ مانوی چھِ سُہ مانوی تعمیٖر کیاہ چھِ سُہ چھُ ساروی کھۄتہٕ اہم چیٖز اتھ منٛز باجماعت نٮ۪ماز ادا کرٕنۍ باجماعت نٮ۪ماز ادا کرٕنۍ یہِ چھُ اہم چیٖز تمہِ پتہٕ چھُ یعنی امیُک دروٗس تہِ اہتمام کرُن یا باقٕے باقٕے چیٖز یِم زن چھِ یِم چھِ ہسا مساجِد چھِ امے خٲطرٕ تیار یِوان کرنہٕ بناونہٕ یِوان کہِ یہِ مسجِد گژھِ تعمیٖر روزٕنۍ تعمیٖر مانوی چھُ زیادٕ اہم کہِ یِم مسجِد گژھنہٕ بناونہٕ یِنۍ پتہٕ آسہِ نہٕ نٮ۪مازِ منٛز کٕہٕنۍ صُبحس چھُ خاص کر یِم چیٖز گژھان صُبحس چھِ آسان واریاہ کم لوٗکھ مٔشیٖد منٛز حٲضِر اِمام صٲب چھُ بازے پیاران سُہ دَپان اگر مےٚ اکھ نفر تہِ یی ہا بلاے سُنٛد وۄنۍ پَرٕ ہا بہٕ باجماعت نٮ۪مازٕے پَرٕ ہا لِہٰذا یہِ چیٖز چھُ مسجِد زیادٕ اہم تھاوُن یِتھٕے پٲٹھۍ چھُ اَسہِ اکھ چیٖز مٔشیٖد گژھان کہِ گرن اندر تہِ چھِ یِہوے کٲفیت گرٕ چھِ أسۍ بناوان کینٛہہ کٔرِتھ یہِ ہسا کِتھ پٲٹھۍ کیٛاہ چھِ بَناوان بَنو گرٕ مگر یہِ گرٕ گوٚژھ بَنُن یہِ ہسا یہِ آباد گرٕ یہِ گوٚژھ اَتہِ گوٚژھ شریعتچہِ کامہِ آسُن شریعتَن کامہِ منٛز چھُ ساروی کھۄتہٕ گۄڈٕ نبی کریٖم صلی اللہ علیہ وسلم ہدایات دِوان کہِ اِذا دخل الرجل بیته فا یذکر اللہ ییٚلہِ ہسا یہِ اِنسان گرٕ اَژان چھُ یہِ چھُ اللہ تعالیٰ سُنٛد ذِکر کران کران اَژان تہٕ شیطان چھُ وَنان پنٛنٮ۪ن یِمن حوالن دَپان چھُکھ لا مبیٖت لکو آز چھُنہٕ تۄہہِ اَتٮ۪تھ راتھ گُزارنٕچ جاے بَنیو نہٕ یعنی آز چھُنہٕ تۄہہِ اِجازت اَتھ گَرَس منٛز روزنَس کیٛازِ أمۍ ہسا کوٚرنَے اللہ تعالیٰ سُنٛد ناوٕ سۭتۍ دٲخل گژھُن شروٗع یُس شخص اَژان چھُ گَرٕ سُہ کیٛاہ چھُ کَران اگر سُہ بِسمہِ اللہ کٔرِتھ گَرٕ اَژان چھُ تہٕ شیطان چھُ وَنان پنٛنٮ۪ن ساتھٮ۪ن لا مبیٖت لکو نہ آز چھُنہٕ اَتہِ راتَس روزنَس جایا آز میلہِ نہٕ جاے ٹھہرنہٕ خٲطرٕ کِہیٖنۍ وۄنۍ ییٚمہِ ساتہٕ پَتہٕ یہِ شخص یہِ ہسا کھٮ۪ن کھٮ۪وان چھُ غذا خۄراک کھٮ۪وان چھُ بَتہٕ کھٮ۪وان چھُ یہِ چھُ اللہ تعالیٰ سُنٛد یاد اَمہِ ساتہٕ تہِ کَران بِسمہِ اللہ یُس اَسہِ مٔشتی گژھان چھُ اَکثر بِسمہِ اللہ کٔرِتھ ییٚلہِ یہِ بَتہٕ کھیٚیہِ غذا کھیٚیہِ دَپان چھُ کہِ لا یہِ شیطان چھُ وَنان پَنٕنۍ یِمَن ساتھٮ۪ن دَپان چھُ لا مبیٖتا لَکُم وَلا آشا نہ چھُ تۄہہِ اَتہِ راتھ روزُن نہ چھُ تۄہہِ اَتہِ کھٮ۪ن کھیوٚن اَمہِ نِش تہِ محروٗم یعنی شامَس یُس ڈِنَر چھِنا وَنان انٛگریٖزِ پٲٹھۍ چھِ وَنان یہِ ڈِنَر وِنَر گوٚو تۄہہِ بنٛد نہ ہیٚکِو تُہۍ بَتہٕ اَتہِ کھٮ۪تھ کینٛہہ نہ چھُ راتَس گُزارنَس جاے پَتہٕ فرمان رسول اللہ صلی اللہ علیہ وسلم وۄنۍ ییٚمہِ ساتہٕ یہِ شخص گَرٕ اَژان چھُ فیضا دخل الرجل فلا یذکر اللہ ییٚلہِ سُہ یہِ گَرٕ اَژان چھُ پَتہٕ چھُنہٕ اللہ تعالیٰ سُنٛد یادٕے کَران أمِس چھُنہٕ اللہ تعالیٰ یادٕے روزان شیطان چھُ وَنان خۄش گٔژھِتھ پَنٕنۍ یِمَن او راتھ خٲطرٕ بَنے جاے راتھ خٲطرٕ بَنے جاے اور ییٚمہِ ساتہٕ یہِ کھٮ۪ن کھٮ۪وان چھُ پَتہٕ چھُنہٕ أمِس یادٕے روزان اَمہِ ساتہٕ تہِ بِسمہِ اللہ پَرُن یہِ شیطان چھُ وَنان او کھٮ۪ن تہِ بَنیو تہٕ جاے تہِ بَنیو روٹی کَپڑا مکان گوٚو یہِ شیطان چھُ یِمَن پنٛنٮ۪ن ساتھ وَنان ییٚتہِ سورُے کیٛاہ سا بَنیو وۄنۍ لِہٰذا اِنسانَس کیٛاہ پَزِ کَرُن ییٚلہِ گَرٕ آسہِ کھٮ۪ن کھیٚیہِ کھٮ۪ن چیوٚن چیوٚن آسہِ کانٛہہ چیٖز آسہِ کَرُن سورُے گژھِ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ اللہ تعالیٰ ناوٕ سۭتۍ ییٚلہِ گژھِ تیٚلہِ چھُ شیطان سٕنٛدِ شَرٕ نِش محفوٗظ روزان اور یہِ ذِکر کَرُن اَمہِ ذِکرٕ سۭتۍ فرمو نبی کریٖم صلی اللہ علیہ وسلم فرمو یَتھ حدَس تانۍ کہِ مثل البیت الذی یذکر اللہ فی سُہ گَرٕ یَتھ منٛز اللہ تعالیٰ سُنٛد ذِکر چھُ یِوان کَرنہٕ
والبيت الذي لا يذكر الله فيه بي سو گر يثمن الله تعالى سن ذكر يوان شو كرني يهن مثال كش يهن مثال شو مثال الحي والميت يهن مثال هاش جند تو مرد سن يتن الله تعالى سن ذكر يي كرن يا سو شو زند گو يهن دل شو زند الله تعالى سن ذكر سو اوهن دل شو زند الله تعالى سن عبادت سو اوهن دل شو زند الله تعالى سن اطاعت كرن سو اور یہ مسن اللہ تعالی سن یہ ذکر کرے اللہ تعالی سن یاد روزے تو سو اسو مرد ٹھیک ہے مردن چھن یسا آسان کرن کی تمن کیا کرن تمن سے بات کرن یل انسان مری اذا مات ابن آدم ان کا تا ان عمل ہوتا ہے عمل گئی من کہتے بس بات چھن تمس کی کرن مگر یہ زندہ اسی زندہ کام کر تمس مرنس تا عبادت کرن سورج عبادت کرن لہذا یس اللہ تعالی سن ذکر کرے یاد کرن سن اللہ سن ذکر یہ کرن سو اسو شو زندہ کرن گو سہ آباد گر گو تور چھ شیطان سن پتہ جائے مگر رسول سمجھ مثال امہ موجوب کہ یعنی انسانس پہ سمجھ کہ گرس تو گرس فرق یت گرس اندر اللہ تعالیٰ سن ذکر یہ کرنے تم سن جائے پن بچن تربیت کران اللہ تعالیٰ سن یہ خوف آس تراوان اللہ تربیت آس کران تلاوت قرآن آس سپدان روزدر اسی باقی چیز صدقہ خیرات آس گسان اللہ تعالیٰ سن تلاوت آس گسان یم سری چیز یل گسان آس سہ گرس من تیل سہ زندہ اور یم افراد تہ زندہ اور اگر یہ گر ام قسم کا اس کی اتنا اس کی چیز گسان بلکہ ممکن چھ اتنا اس شیطان یوان گیون اس ات ماسی آسن تو نتی نیر شیطان چھ اتن پتہ پن ڈیر جماوان تو یہ کوشش کران امس انسانس گمراہ کرنے لہذا کوشش چھ کرن اللہ تعالیٰ سن یاد گوس اس پیون اللہ تعالیٰ سن ذکر گوس گسن کھینس من تی چینس من تی وتنس من تی بہنس من تی نیرنس من تی داخل گسنس اندر تی لہذا یم چیز چھ رسول اللہ سن بیان فرمائی اور یاد گرس اندر اللہ تعالیٰ سن ذکر آس گو سہ گر زند اتھے پہ فرما رسول اللہ سمو گرن متعلق لا تجلو بویو تکم قبورا پن گر مہ بنو قبر پن گر مہ بنو مقابر قبرستان مہ بنو یعنی قبرستان مانا کیا گو یعنی قبرستان اندر مرد آسان تم سن نماز پران اگر چھ حدیث اندر آم الانبیاء یصلون فی قبورہم بھارت تس پہ ایمان مگر عموماً چھ قبر یم تم چھ عبادت جائے تت یسا میت روزان اور تتن رسول مرم اللہ تو صلی اللہ قبور قبر کن مہ کرو یس قبر کن مہ پریو نماز تہ ولا تج صلاح تم تت مہ بہو لہٰذا یم ہدایات یعنی گرم بنو تھی مقبر کی گرم بنو قبرستان یتن عبادت یہ کرنا پن گر بنو تھی مطلب گر یتن عبادت کرو اور عبادت خاطر کیا کمت یم زن نوافل نوافل گرنے اندر ادا کر نوافل اہتمام گرن اندر کرن بلکہ اکثر احادیث ملان اس نبی کریم صلی اللہ علیہ وسلم مغرب نماز زرکوز پران گھر سے اندر جمعہ دو گھر سے اندر پران باقی نوافل گھرس اندر پران تو اخ تراوی متعلق یہ سا یہ زن ترین شبن رسول اللہ علیہ وسلم نماز پر باجما سوس مسجد مز اور تتن تم سات رسول اللہ علیہ وسلم صحاب سے پیاران اس پتہ فرما رسول اللہ علیہ وسلم تمن بیوتکم صلاتکم فی بیوت علیکم بیوتکم یعنی تہ پہ لازم گر یعنی گرن مز بھرو یہ نماز یعنی نوافل اہتمام کرو گر اندر گو گر اندر سے نوافل اہتمام کرو رسول اللہ سمو اور اکس حدیث مجھ کہ رسول اللہ سمو فرمو کہ یہ میانی مسجد من نماز پارن صلاۃ المری یعنی نفل نماز پارن چھ افضل میانی مسجد مقابل تہ گر اندر میانی مسجد مراد من مسجد نبی مسجد نبیس اندر نفل نماز پارن مقابل چھ گرس اندر نماز پارن زیادہ بہتر تو افضل رسول اللہ سمو کران گو گر مہ بنو قبرستان گر بن قبرستان تیل یل تھی نماز کرو یل تھی ذکر اذکار کرو یل تھی تلاوت کرو اتھے پہ قرآنس متعلق تلاوت قرآنس متعلق تلاوت قرآنس متعلق آو ون کہ لا تجلو بیوتکم مقابر پن گر مہ بنو قبر فإن البیت الذی تکرہ فی سورۃ البقرہ تکیاز یت گرس اندر سورہ بقرہ یوان پرن لا یدخل الشیطان تت من شیطان داخل گسان بیکس حدیث من یوان فإنہ یعنی فإن الشیطان ینفر من البیت الذی تکرہ فی البقرہ یعنی تم گر مہ شیطان ژلان یت گرس اندر سورہ بقرہ یہ تلاوت کرنا صحیح مسلم اندر حدیث کہ یت گرس اندر سورہ بقرہ یہ تلاوت کرنا تت گرس اندر سہ شیطان داخل گھن یا تم گر مہ شیطان ژلان گو شیطان ژلن اہ تم یس وسائل تم اسباب یم رسول سم بیان کرمت تم چیز کرنا گو تلاوت قرآن گھس گرس مہ گھن خاص کر سورہ بقرہ تو سورہ بقرہ یم سات تلاوت گھس گرس اندر آز کل یہ تصرف یا گھن بچن یا بچن گھن یہ کن سات کی پرابلم پہ دپان تمہن یہ مفتی صبح سورہ بقرہ کیا رسول اللہ سم فرمو سورہ بقرہ سی خصوصیات تم یم زن
یہ سر گھر اندر یہ پر نہیں انشاءاللہ شیطان یا باطل پرست یا سحر وغیرہ یہ چیز گھر محفوظ روزان لہذا تلاوت قرآن اہتمام گھر اندر کرن خاص کر سورہ بقرہ تو سورہ بقرہ اندر سے آخری زائے کری متعلق رسول اللہ فرماون من کرا بل آیتین من آخر سورہ البقرہ یہ سسا آخری زائے پر سورہ بقرہ تمس کیا گژھ فکفتاہ فی لید اگر سو رات کی پڑھی کفتاہ یہ مسا چھ مس خاطر کافی کافی مطلب گو احادیث اندر جیسا شارحین کر بیان دفعتا یعنی تم ہسا چھ امیک دفاع کران اتن چھن برائی اتن چھن کان شر اتن کان کان ناپسند چیز نش ہسا چھ یم دایو آیہ کریم اس پڑھنا سے محفوظ روزا اور تہ پچھ سورہ بقرہ اندر آیت الکرسی آیت الکرسی متعلق یم سات ابو ہریرہ رضی اللہ عنہ تہ مالس روش اس پتہ سور سو کو سور سو شیطان سو سور یوان تو ابو ہریرہ اس مس رٹان پتہ دبن ہے باسا نمت رسول اس مس تہ تو دیوان واسطہ پاس وہی من پگا بہ کہیں لہذا اس طرح پتہ تم یالے پگا بے پگا ون سی تھا پٹھن ترے لٹ پتہ ون رسول اللہ صلی اللہ علیہ وسلم یہ واقعہ بیان کر نبی کریم صلی اللہ علیہ وسلم یا ادم شوان کہ رسول اللہ صلی اللہ علیہ وسلم فرمو ابو رس اورے ون سے رات اسے سے سور آمد تم سے کیا کرو سے سرو اس یا رسول اللہ صلی اللہ علیہ وسلم سوز پن آمد پتہ سون تم ہدایات کے تم سورن دی ہدایات کہیں شیطان دی ہدایات اذا اویت الی مسجد یلس سو شنگان اسک شامس شنگن وز تھی آیت الکرسی پران لا یقر بک شیطان شیطان ونان پانے تمہیں دپان اگر سہ آیت الکرسی پارا شنگن وز شیطان یہ سے نظر کہین گو تلاوت قرآن ستن اذکار ستن نماز پڑھنے ستن یہ چیزوں سے گھر محفوظ روتان شیطان سند شر نش پہ شکایت کر بچس گو پھلن گو لہٰذا ات بنیادی وجہ کہ سن گھر گھس آن اسلامی گھر سن گھر گھس آن یہ دینی گھر یت اندر تلاوت گھس یت اندر نماز یعنی پڑھنا اور خاص کر مستورات کیونکہ تمہن گھر سے اندر اکثر نماز پڑھ یہ سا یہ تم روز ام سن یہ عادت یا تہذ اصلاح گھس امی سن لہٰذا یہ گھر گھس سن اسلامی گھر آن دینی گھر آن اور یم سات چیز کرو ان شاء اللہ روزو واقعہ فتن نش محفوظ اور یہ فتن زمان یت فتن زمانس من زیادہ ضرورت یم چیز کرن اللہ تعالیٰ منگو پر اس دی ہدایت صحت عافیت کراتا ذکر اذکار کرنے توفیق تلاوت کرنے توفیق اور اس زیادہ کھت زیادہ علم حاصل کرنے توفیق اور یہ پتہ عمل کرنے توفیق پتہ تمام بیمار بخر شفا شفا کامل کراتا آج بیمار دری زیادہ عام پتہ کر اموات کر مغفور مرحوم اور یہ نک اس نجی یہ ایمانس پہ خاتم قدر بالخیر اعمال صالحن پہ ربنا تقبل منا انک انت السمیع العلیم.